want. Justice. Who we want. Justice. Who we want. Justice. Who we want. Justice. Insaf karo. Insaf karo. Insaf karo. Insaf karo. Insaf karo. Insaf karo. Mehribani kirit, ich tamam SSP's, SP sobas tamam, tamam idaran yiman karan guzarish, at karto pur pat ke tahqiqat. At mat karto kunsun taraf yus kusur var aisi, temiz ditan saza. Bas kusur var me ditan saza. Agar baqi asan kusur var, emsu boy as kusur var, emsu bayka kin emsu zanan as kusur var, timan ditan saza. Be nasa chun as kati fayda. Fayda os emsu boys, emsu zanan. Tu chuvas yath kat par razamand ki kahte inquiry athi karna tam khatr chuvas bujus tam khatr tayar as bujus tay tayar bujus police as yore request karan tim kardan meharbani kardan at zabardast matlab ye investigation begas bu sodi tu matullah bo chu sazbo rozan me chu na ashik rat as koi incident atin san ye shamim aliyan demes agar khodkashi buz as demes agar khodkashi magar pat asal aw tatnas meon naavan مے نشن امہ قصہ ٹوٹلی پائے کہین البتہ مے دار یہ پونسہ بہس امس مغرائے گسان پونسن پن روز امس موج وتان لائن بین امس وتان لائن یم وتان کیا شمیم لائن یا ریا یا رمیز لائن تو بہرحال ہمو وجود لکھتن مے دون رتن اندر اندر ہسا دمو ہے پونس اگر نسا ہے پونس دمو ہے چسر جی سون مکان بوجھ تم ضرورت تہ پیاران یہ سہ کوٹو کا کدر یہ سہ کوٹو لکھتن سورے ہر کانہ چیز لکھت ات ماسو تہ ذمہ وار ات ام سند ماسو ذمہ وار تو تمہ دہ دوں بہ سا یہ ست تو ونکینس ہسا امہ موجود یم سا میون ناؤ آو بتھ تمہ موجود ہسا کھوتس بہ پریس کالمس مے پہ کرو انصاف مے نسا کھانہ سپوٹن کھانہ تہ قصہ مے پلیس تہ ہسا تنگ کران سی ہسا مے تنگ کران لاسٹس کشر پہ رٹوس بہت مکانس مجھے امس ثائے تمہ سات ان سن مام رٹھ ام سن ماسی رٹھ تمام یم تہ رشتہ دار محل پریزڈنٹ تہ رٹھ مسجد ہند پریزڈنٹ تہ رٹھ کھت ثاؤ نا یمن ذمہ وار کی اس دوبک اگر تھی ون بیس رت ترے رت مگر اس رٹو تہ نش پونس لفظ یمن نش نی کی کھت ثاؤ نا یمن ذمہ وار رشتہ دار وشتہ دار کھان تہ بیس مے ایف آئی آر ژوٹمت حض صفق کدل تھانس من شتوہمہ پتمہ رت یم آئی مے حملس مے دار ہن پونس شی لچھ ستتھ ساس روپیہ مے چھ ناؤ فیاض احمد بہ روزان اننت ناگ گٲڑ حض ترٲوکھ دوٚپُکھ فیس بُکس پٮ۪ٹھ ترٛٲوٕکھ گٲڑۍ وٹٕس ایپس پٮ۪ٹھ ترٛٲوٕکھ گٲڑۍ دوٚپُکھ گٲڑۍ لگہِ یہِ سکارپیو أمِس آو مےٚ لگہِ دوٚپُکھ ترٛاو حظ پونٛسہٕ أمۍ سٕنٛدِس بٲیِس کوٚر مےٚ فون وَلہٕ حظ کھس حظ اننت ناگ بہٕ چھُس أمِس پنٛداہ ساس رۄپیہِ دِوان اَتھس کٮ۪تھ ساے شمیٖمس باقٕے پونٛسہٕ تھکہٕ بہٕ ترٛاوُن اکاونٹس منٛز سٹیٹمنٹ تہِ کڑنٲو مےٚ وٕنۍ سٲلِم اے ٹُو زڈ مےٚ چھِ شےٚ لچھ تہٕ سَتتھ ساس رۄپیہِ دِتمٕتۍ سٹیٹمنٹ کڑنٲو مےٚ سٲلِم اے ٹُو زڈ بوٗزِو جِناب یِمو اوس لیٖکھِتھ دیُتمُت ییٚتٮ۪ن دوٚپُکھ مےٚ ووت اکھ ؤری تہٕ کٔژ تانۍ رٮ۪تھ سفر تُلان اکھ ؤری ووت مےٚ برابر سفر تُلان ییٚلہِ نہٕ یِمو دِتی پتہٕ ہیوٚت یِمن لیٖکھِتھ یِہنٛدی ؤکیٖلن دیُت لیٖکھِتھ دوٚپُن زٕ رٮ۪تھ کٔرِو سفر دۄیہِ رٮ۪تھ ؤتھۍ تہٕ ژایہِ أسۍ ؤری گٔژھِتھ تہِ تمہِ پتہٕ کٔر کٲم تمہِ پتہٕ سمرٲے یِم محلہٕ پریزڈنٹ وحلہٕ پریزڈنٹ أمۍ سٕنٛدۍ ماسی مام وام اسہِ دوٚپ تُہی أژِو وۄنۍ ذِمہٕ وار أسۍ رٹو تۄہہِ نِش پونٛسہٕ دۄیہِ رٮ۪تھ ترٛیٚیہِ رٮ۪تھۍ رٹو مگر تۄہہِ نِش رٹو لفظ یِمن نِش نہٕ یِمن نہ حظ ژاو کانٛہہ تہِ ذِمہٕ وار نہ حظ ییٚلہِ ایفِڈیوِٹ اوس نہ ایفِڈیوِٹ اوسُکھ دیُتمُت ایفِڈیوِٹس پٮ۪ٹھ یُس یِمو لیٖکھِتھ مےٚ کورٹس منٛز چھُ دیُتمُت یِہنٛدی ؤکیٖلن تُہۍ حظ چھِو تیٚلہِ مکانس کٔرِو قۭمتھ اگر تتھ دہ لچھ گژھن وُہ لچھ گژھن باقٕے پونٛسہٕ دِمو اَتھس کیٛاہ قانوٗنی طور اہن حظ اہن حظ اہن حظ یہِ کیٛاہ حظ ایفِڈیوِٹ باضٲبطہٕ پٲٹھۍ لیٖکھِتھ دیُتمُت کورٹہٕ منٛز دیُتمُت لیٖکھِتھ یِہنٛدی ؤکیٖلن یِہنٛدی ؤکیٖلن کورٹہٕ منٛز اَسہِ چھَنہٕ پتہ کیٛاہ لیوٗکھ أسۍ چھِ اَن پَڑھ حظ اَسہِ چھا پتہ یِہنٛدۍ ؤکیٖلن کیٛاہ لیوٗکھ کیٛاہ نہٕ لیوٗکھ خۄدا تعالیٰ رٔچھِن یہِ چھَنہٕ ژوٗرٕ یی کیٚنٛہہ حظ اگر اَسہِ پٮ۪ٹھ کھسہِ أسۍ چھِ کُنہِ تہِ ساتہٕ حٲضِر ییٚمہِ ساتہٕ تہِ ژھانٛڈن اَسہِ بُلاین أسۍ یِمو تَمہِ ساتہٕ